السلام علیکم، hoş geldiniz۔ اُمید چھِ تُہۍ چھِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ آز گوٚو اکھ رٮ۪تھ کمپلیٖٹ ٹرکی منٛز بنیل آمتِس، یَتھ منٛز واریاہ زیادٕ نۄقصان گوٚو۔ تہٕ مگر أزکِس ویٖڈیوَس منٛز وَنو بہٕ یَتھ أکِس رٮ۪تَس منٛز کیٛاہ کیٛاہ گوٚو، یُس 6 فیبرؤری بنیل آو۔ تہٕ بیٚیہِ وَنو سۭتۍ سۭتۍ اکھ صحیح انفارمیشن کۭژاہ اِمپاٹنٹ چھِ سانہِ زندگی منٛز، خاص طور پر یُس برِ صغیٖرَس منٛز چھِ سٲنۍ لُکھ چھِ، ییٚتہِ چھِ تھوڑا زیادٕ اکھ اَسہِ مصالہٕ دار چیٖز کران پسنٛد، یَتھ منٛز زیادٕ پروپیگنڈا چھِ آسان، چاہے تَتھ منٛز ووٚنُکھ امریکہن اوٚن بنیل، ہُمۍ اوٚن بنیل، یَپٲرۍ گوٚو بنیل، نقلی بنیل گوٚو، یہِ چھِ سورُے سراسر غلط۔ ٹرکی منٛز چھِ آلریڈی بنیل یِوان، واریاہ زیادٕ بنیل یِوان، تَمیُک گرٛاف چھُ ہٮ۪کان تُہۍ آرام سان وٕچھِتھ وٕنکیٚس سکریٖنَس پٮ۪ٹھ۔ یُس تُہۍ وٕچھان چھِو وٕنکیٚس، یہِ چھِ ٹرکی ہٕنٛدۍ ٹیکٹانِک پلیٹس، یِم وٕنیُک تام آیہِ کم سے کم 14,000 بنیل یَتھ رٮ۪تَس منٛز، یَنہٕ پٮ۪ٹھ یِم بٔڑۍ ترٛےٚ بنیل آیہِ، تَنہٕ پٮ۪ٹھ آیہِ ٹوٹل 14,000 آفٹر شاکس۔ تہٕ یُس یِم تَمہِ پَتہٕ یِم بنیل ٲسۍ یِوان، تَمہِ سۭتۍ یِم تہِ بِلڈِنٛگ ٲسۍ آسان خراب گٔمژٕ، کرٛیک ٲسۍ آسان گٔمٕتۍ، تِم گٔے تَمہِ سۭتۍ زیادَے ؤسِتھ۔ تہٕ وٕنکیٚس چھِ اوٚوَر آل مۄکلے وٕنکیٚس سٲرٕے ریلیٖف کٲم مۄکلے، ریسکیو کٲم تہِ مۄکلے۔ وۄنۍ چھِ اَصلی پڑاو گوٚو سٹارٹ، سُہ گوٚو ریہیبلِٹیشن۔ نۄقصان اوس واریاہ زیادٕ، کیٛازِکہِ یِم ٲسۍ واریاہ ہیوی بنیل۔ تہٕ پَتہٕ آو بیٛاکھ بوٚڑ بنیل 27 فیبرؤری، 5.6، تَمہِ سۭتۍ تہِ گٔے پانٛژھ شےٚ بِلڈِنٛگ پیٚیہِ، بیٚیہِ گٔے زٕ ترٛےٚ نفر تَتھ منٛز ازجان۔ تہٕ مگر اَسہِ چھِ یَتھ منٛز اَکھ چیٖز وٕچھُن کہِ یُس بنیل سہلاب، یہِ ہیٚکہِ کُنہِ تہِ جایہِ یِتھ، اَتھ ہیٚکہِ نہٕ کٕہٕنۍ رُکٲیِتھ۔ مگر یِتھ کٔنۍ ٹرکی گورمٮ۪نٛٹَن اَتھ سۭتۍ کوپ کوٚر، یہِ اوس واریاہ اَکھ ایٚگزامپلری، the way یَتھ طریٖقَس منٛز یِمو اَتھ سۭتۍ کوپ کوٚر، یِمو کِتھ کٔنۍ بدلٲو جلدی، یِمو بَنٲے کنٹینر محلہٕ بَنے، یا یِمو کٔرۍ لُکَن خٲطرٕ ریلیٖف کٲم جلدی سٹارٹ۔ تہٕ بیٚیہِ کٔر پَتہٕ گورمٮ۪نٛٹَن تہِ الگ الگ پیکیج لُکَن خٲطرٕ اِنٹرٛڈیوٗس۔ تَتھ منٛز چھُ گۄڈٕنیُکُے، یِم تہِ مکان پیٚیہِ، سُہ دِیہِ گورمٮ۪نٛٹ بَنٲیِتھ لُکَن واپَس۔ تہٕ أکِس ؤریَس منٛز چھُ کوٚرمُت گورمٮ۪نٛٹَن وعدٕ، بہٕ دِمہٕ تۄہہِ واپَس مکان بَنٲیِتھ۔ تہٕ ٹوٹل چھِ وٕنکیٚس کم سے کم 2 لَچھ مکان بَناوٕنۍ۔ تہٕ فی الحال چھِ یِم لُکھ روزان یِمَن لۄکٹٮ۪ن کنٹینرَن منٛز، اَتھ منٛز چھِ زٕ کُٹھۍ آسان، کِچَن، باتھ روٗم۔ یہِ چھِ آسان أکِس فیملی ہِنٛز بیسِک نیٖڈ خٲطرٕ کٲفی۔ وۄنۍ چھِ اَسہِ کٔشیٖرِ منٛز، اَسہِ چھِ ترٛےٚ پور مکان تہِ گژھان لۄکُٹ، سُہ چھِ دوٚیِم کَتھ۔ مگر یِم نیٚبرٕ سِسٹَم چھُ آسان اٮ۪پارٹمٮ۪نٛٹ سِسٹَم۔ تَتھ برعکس وٕنکیٚس چھِ کٔشیٖرِ منٛز یا برِ صغیٖرَس منٛز چھِ وٕنکیٚس کینٛہہ چیٖز، سوشَل میٖڈیاہُک یُس غلط استعمال چھِ یِوان کرنہٕ۔ یُتھُے بنیل آو، گۄڈٕ آو وَننہٕ، یہِ اوٚن امریکہن اوٚن بنیل، اَتھ آیہِ ہرب ٹیکنالجی آیہِ استعمال کرنہٕ۔ یہِ چھُ سراسر غلط، کیٛازِکہِ اَمہِ برونٛٹھ تہِ ووٚن، ٹرکی منٛز چھِ واریاہ بنیل آمٕتۍ اَمہِ برونٛٹھ تہِ ہِسٹرٛی منٛز تہِ۔ تہٕ اسی لیے یُس تہِ کانٛہہ اِنفارمیشَن وٕچھان چھِ آن لاین، سوشَل میٖڈیا ٲسِن، فیس بُک، اِنسٹاگرٛام، کیٛاہ آسہِ، یہِ چھُنہٕ ضروٗری یہِ آسہِ پوٚز، یہِ چھِ آسان کٲنٛسہِ نفرٕ سٕنٛز راے۔ تہٕ اسی لیے اگر پگاہ کانٛہہ چیٖز چھِ گژھان، کانٛہہ واقعہ چھِ گژھان، اَسہِ چھِ ہٮ۪کان یِم، بیٚیہِ چھِ آسان بیٛاکھ اَکھ چیٖز، یِم غلط نِوٕز چھِ آسان، یِم چھِ زیادٕ تیز پھٔہلان۔ کیٛازِ اَتھ چھِ لَگان لُکَن مَزٕ شِیر کَرُن، اَتھ چھِ یِوان سُہ فیٖل۔ تہٕ اس لیے چھُس بہٕ کَران سارنٕے گُزٲرِش کہِ گۄڈٕ گژھِ وٕچھُن اَصٕل پٲٹھۍ، یہِ ہیٚکیٛاہ ٲسِتھ، نہ ہیٚکیٛاہ ٲسِتھ۔ تہٕ یُس اوٚوَر آل وٕنکیٚس ٹرکی گورمٮ۪نٛٹ چھِ، یِمو کٔرۍ واریاہ پیکیج لُکَن خٲطرٕ۔ تَتھ منٛز دِژ گۄڈٕ یِمَن 60,000 رۄپیہِ شِفٹ کَرنہٕ خٲطرٕ پونٛسہٕ۔ یِم گُزرے، تِمَن یِن 4 لَچھ رۄپیہِ نفرَس دِنہٕ۔ آلدو یہِ چھِنہٕ سۄ رقم یَتھ منٛز اَکھ جٲنی نۄقصانَس کَرِ مُقابلہٕ، مگر 50,000 کھۄتہٕ زیادٕ لُکھ گُزرے۔ تِمَن اگر أکِس نفرَس دِنۍ یِم 4 لَچھ، گوٚو اَکھ واریاہ بوٚڑ ایماوُنٛٹ۔ تہٕ گورمٮ۪نٛٹ چھِ پنٛنہِ حساب کٲم کَران، تہٕ تَتھ برعکس چھِ لُکھ تہِ پَنٕنۍ کٲم کَران۔ لُکھ چھِ والنٹِیَر کامہِ کَران فرٛام بِگِنِنٛگ، گۄڈٕنِکہِ دۄہ پٮ۪ٹھ۔ کانٛہہ چھِ پنٛنہِ نالہِ منٛز کَڑان جاکٮ۪ٹ تہٕ سوزان، زَنان زَنان رٔنٛگۍ، مَردٕ مَردٕ رٔنٛگۍ، بَچہٕ بَچہٕ رٔنٛگۍ، سٲری چھِ پَنٕنۍ کٲم کَران لُکَن خٲطرٕ۔ کیٛازِکہِ یہِ چھُ آسان سُہ ٹایم یَتھ منٛز لُکَن یَکجہتی ہاوٕنۍ، اَکھ أکِس سپوٹ کَرُن، اَکھ أکِس سۭتۍ برابر روزُن۔ تہٕ اَتھ سِلسِلَس منٛز چھِ کینٛہہ کٲشِرۍ بَچہٕ تہِ چھِ، یِم اور گٔے، یِم اَتہِ وٕنکیٚس کٲم چھِ کَران یا یِمو کٲم کٔر۔ کیٛازِکہِ یہِ چھِ آسان اَکھ ٹایم چھِ آسان، یہِ آسہِ نہٕ دۄہَے روزِ نہٕ یہِ کینٛہہ۔ یُس گورمٮ۪نٛٹ چھِ وَنان ؤری پَتہٕ دِمہٕ بہٕ نوٚو شہر بَنٲیِتھ، ؤری نہٕ ڈوٚڑ ؤری نوٚو شہر بَنہِ۔ تہٕ مگر آسان پَتہٕ اَکھ یاد کہِ یِمو کیٛاہ کوٚر، کھٮ۪ن چھِ یِوان ڈِسٹرٛبیوٗٹ کَرنہٕ، ییٚتہِ چھِ پَنٕنۍ آرگنایزیشَن، تِم چھِ اَصٕل پٲٹھۍ کٲم کَران۔ تہٕ اسی لیے چھِ گُزٲرِش بیٚیہِ کٲشرٮ۪ن لُکَن سۭتۍ، یُس تہِ تُہۍ آن لاین چیٖز ٲسِو وٕچھان، یہِ چھُنہٕ ضروٗری یہِ آسہِ پوٚز۔ اَتھ چھِ ہٮ۪کان پرٛوپیگنڈا ٲسِتھ، مصالہٕ ٲسِتھ، ویٖوَرشِپ خٲطرٕ آسان کینٛہہ تہِ ٲسِتھ۔ أسۍ چھِ وٕچھان یِم نان سیٖریَس ٹاپِک چھِ آسان کٔشیٖرِ منٛز، آسان واریاہ وِوٕز آمٕتۍ، آسان زیادٕ لُکو رجوٗع کوٚرمُت، تہٕ مگر یہِ چھِ آسان پَتہٕ اَپُز۔ اُمید چھِ بیٚیہِ کَرو مُلاقات۔ السلام علیکم۔